السلام علیکم ورحمۃ اللہ۔ دوستو، یوٗتاہ خطرناک واقعہ آو پیش آز کشمیرس منٛز، یعنی کہِ پوٗرٕ کشمیر گوٚو آز حٲران۔ ویڈیو گوٚو وائرل سوشل میڈیاہس پٮ۪ٹھ، ییٚلہِ أکِس غریٖب کورِ آز لڑکہٕ سٕنٛدۍ گرِکۍ آیہِ نا رِشتس، یعنی کہِ یُتھُے یِم اور آیہِ ژایہِ، یعنی کہِ اُہُنٛد بیان کیٛاہ گوٚو اَتہِ، یِمو کیٛاہ ووٚن اَتہِ۔ ییٚلہِ پوٗرٕ کشمیٖرن یہِ بوٗز نا أمِس لڑکی سۭتۍ کیٛاہ گوٚو اَتہِ تہٕ أمِس کیٛاہ ووٚن أمۍ لڑکن، یعنی کہِ وَنہٕ چھِ وَنان اوٚش پھوٚٹ أمِس لڑکی۔ ویڈیو گوٚو وائرل سوشل میڈیاہس پٮ۪ٹھ۔ یعنی کہِ ییٚلہِ تُہۍ تہِ بوٗزِو نا، تۄہہِ تہِ پھٕٹِو سیوٚد اوٚش۔ مےٚ باسان، تۄہہِ آسِوٕ نہٕ شاید کشمیٖرس منٛز یہِ سٹوری تہٕ یُتھ واقعہ آز تۄہہِ بوٗزمُت کِہیٖنۍ۔ البتہ واریاہ چھِ مےٚ کومٮ۪نٛٹٕس تہِ کران تہٕ فون کالز تہِ آیہِ، اَڑٮ۪ن کینٛژھن رِشتہٕ دارن ہٕنٛدۍ تہِ آیہِ فون، دوٚپُکھ، "ژٕ چھُکھ نہٕ آز ویڈیو کلپ ہاوان کِہیٖنۍ۔" تہٕ تھوڑا آسہٕ أسۍ ویڈیو کلپ تہِ ہاوان، اس لیے ہاوٕ بہٕ تۄہہِ آز ویڈیو کلپ تہِ ڈِٹیل سان، مسلہٕ گوٚمُت کیٛاہ چھُ۔ گۄڈٕ سمجھاوٕ بہٕ تۄہہِ ڈِٹیل کیٛاہ چھِ گژھان۔ دوستو، وننہٕ چھِ یِوان، یُتھُے أمِس کورِ گرٕ آیہِ، یُتھُے اورٕ لڑکہٕ ژاو، مگر أمِس ووٚنُکھ گۄڈٕنیتھٕے، یُس یہِ لڑکی چھِ، أمۍ چھُ پوٚرمُت واریاہ زیادٕ، یہِ چھِ ویل ایجوکیٹڈ، یہِ چھِ دیٖندار لڑکی۔ مگر أمِس لڑکی منٛز چھِ، أمِس تھٲیِکھ شرط کہِ أمِس لڑکس، أمِس دوٚپُکھ، دوٚپہس، "کیٛاہ ژٕ پککھا یِمن شرطن پٮ۪ٹھ؟" دوٚپہس، "یُس لڑکی چھے، ژٕ وٕچھ، یہِ چھے سِمپل لڑکی، نہ چھے یہِ زانٛہہ بُمہٕ کڑان، نہ چھے یہِ زانٛہہ چھِ سُہ لِپس لگاوان، نہ چھے یہِ زانٛہہ سُہ لگاوان، نہ چھے یہِ زانٛہہ میک اپ کران۔ اور یُس زن یہِ لڑکی چھے، یہِ چھے پانٛژھ وقت نماز پران۔ اگر ژٕ مانکھ، یہِ لڑکی ژےٚ پگاہ ؤنی، ژےٚ چھِ اسلام کٮ۪ن حقوٗقاتن پٮ۪ٹھ پکُن، پانٛژھ وقت نماز چھِ ژےٚ تہِ پرٕنۍ۔" وننہٕ چھِ یِوان، یُس یہِ لڑکہٕ چھُ، یُتھُے أمۍ یِم حال بوٗزۍ، یہِ لڑکہٕ ہسا ژوٚل، أمۍ دوٚپ، "مےٚ چھُ نِکہٕے کرُن۔" دوٚپُن، "مےٚ گژھِ سُہ لڑکی آسٕنۍ، فیشنی لڑکی آسٕنۍ، یُس گلن متھِ میک اپ، یُس ہفتس منٛز دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ گژھِ پارلر۔" مگر شاک چھُ انسان گژھان، ییٚلہِ کشمیٖرس منٛز واقعہ آو یُتھ پیش، مطلب، میٲنِس کشمیٖرس منٛز، یُس کشمیٖر میٲنۍ خبر بوزان چھُ، ییٚمِس کشمیٖرس پٮ۪ٹھ بہٕ آواز واتناوان چھُ۔ چلو، ڈایریکٹ کَرٕ بہٕ یہِ ویڈیو کلپ پلے، سورُے کینٛہہ مسلہٕ کیٛاہ چھُ گوٚمُت، یہِ وَنو بہٕ تۄہہِ برونٛٹھٕے۔ اینڈس تام وٕچھزیو ویڈیو، حٲران گٔژھِو تُہۍ ویڈیو وٕچھِتھ، کِہیٖنۍ چھُنہٕ، تۄہہِ اَتھن چشمو کِنۍ وٕچھ۔ ڈایریکٹ دِمو اَتھ ویڈیو کلپ پٮ۪ٹھ نظر۔ اَمہِ برونٛٹھ چھُ اَکھ رِکویسٹ کَرُن، واریاہ بیٚنہِ بٲے چھِ چینل پٮ۪ٹھ یِوان، لاسٹَس تام وٕچھان ویڈیو، مگر پَتہٕ گژھان مٔشتٕے چینل سبسکرایب کَرٕنۍ۔ آز چھُ تۄہہِ رِکویسٹ یِوان کَرنہٕ کہِ چینل کٔرِو ضروٗر سبسکرایب، شاید چھِ بدقسمتی، زوٚن تہِ بدقسمتی چھِ، اس لیے مٔشتٕے چھِ گژھان چینل سبسکرایب کَرٕنۍ۔ آز کٔرِو ضروٗر یہِ چینل سبسکرایب۔ چلو دوستو، وٕچھ تُہۍ یہِ شاکِنگ ویڈیو کلپ، اَمہِ پَتہٕ کَرو بیٚیہِ اِمپاٹنٹ کَتھ، سُہ چھِ واریاہ زیادٕ ضروٗری بوزٕنۍ۔ آز پھوٚٹ سٲنِس آفسَس منٛز اکھ رِشتہٕ أکِس کورِ ہُنٛد۔ تۄہہِ چھُو حظ پَے کَتھ پٮ۪ٹھ پھوٚٹ؟ لٔڑکی چھِ یہِ حظ یہِ ڈگری واریاہ کٔرمٕژ، کالِفِکیشن لیول چھِ high, family reputed family, financially تہِ واریاہ سٹرانگ، تہٕ ہونہار خوٗبصوٗرت سیٖرتہٕ کِنۍ تہِ صوٗرتہٕ کِنۍ تہِ۔ وۄنۍ ؤنِو تُہۍ رِشتہٕ کیٛازِ پھوٚٹ؟ تۄہہِ چھا پَے أمِس بیٚنہِ ہُنٛد، أمِس کورِ ہُنٛد رِشتہٕ کیٛازِ، کَتھ کَتھِ پٮ۪ٹھ پھوٚٹ؟ أمِس کورِ ہُنٛد رِشتہٕ پھوٚٹ اس لیے، ییٚلہِ یِمو کورِ والیو لٔڑکَس ووٚن، یہِ حظ چھے دیٖندار، یہِ حظ چھے تہجد گُزار، یہِ حظ چھے پسنٛد کران پردس منٛز روزُن، تۄہہِ تہِ حظ پیٚیِوٕ اسلام فالو کرُن۔ اسلام چھُ پرٛٮ۪تھ کانٛہہ مُسلمان کران فالو، مگر مُکمل حظ چھُ سُہ کرُن، تہٕ تیٚلہِ ہیٚکہِ یہِ تۄہہِ سۭتۍ 100% انٹرسٹڈ ٲسِتھ۔ ٹھیٖک چھِ حظ؟ تہٕ أمۍ بیٚنہِ کوٚر سُہ نوجوان ایٚکسیٚپٹ۔ یِمو ووٚن یُتُے وٲڈ، تہٕ لٔڑکَس لوٚگ نہٕ أمۍ سُنٛد یوٗت پردٕ کرُن پسنٛد کینٛہہ، لٔڑکَس لوٚگ نہٕ أمۍ سُنٛد سِمپل بُتھ پسنٛد کینٛہہ۔ تِکیٛازِ کٲشِر پٲٹھۍ وَنو بہٕ تۄہہِ، کٲشِر پٲٹھۍ۔ نہ آسہٕ أمۍ بیٚنہِ بُمہٕ کَجمَژ، نہ اوس أمۍ میک اپ کوٚرمُت، نہ اوس أمۍ وِجان موٚتھمُت، نہ اوس أمۍ یہِ حظ یہِ فاوُنٛڈیشن موٚتھمُت، سِمپل بُتھ۔ تہٕ بُتھ اوس تَمہِ آیہِ زَن اوس جنتٕچ حوٗر۔ با خۄدا با رسوٗل، اللہ تعالیٰ کٔرِنَس بٔڑ یٲری۔ تہٕ أمِس بیٚنہِ چھُس بہٕ یَژھان، اگر بدل کانٛہہ بیٚنہِ تہِ چھِ، تُہُنٛد رِشتہٕ اگر یِتھَے کٔنۍ چھُ پھٕٹان، اگر تُہۍ دیٖن چھُو پسنٛد کران، اگر تُہۍ اللہ تعالیٰ ہَس کُن رجوٗع چھُو کران، تُہۍ تہجد گُزار چھُو، پتہٕ چھُ تُہُنٛد رِشتہٕ پھٕٹان، ایرر یِوان، تۄہہِ نہٕ پردٕ سۭتۍ گابرِو مہٕ کینٛہہ۔ تۄہہِ دی اللہ تعالیٰ سُہ عزت، سُہ درجہٕ کرِ اللہ تعالیٰ تُہُنٛد بُلند، یہِ نہٕ تُہۍ سوٗنٛچِتھ تہِ ہیٚکِو۔ تِکیٛازِ تُہٕنٛدِس مُقدرس لایق چھِنہٕ آسان نۄم جوان کینٛہہ۔ یِم کتہِ انن تیوٗت تالہِ تہٕ یِم کرن تۄہہِ سۭتۍ نِکاح؟ بیٛاکھ کتھ ونہٕ بہٕ، لُکن ییٚلہِ شک روزِ، دپن، یہِ آسہِ شاید مُڑٕ۔ یہِ چھَنہٕ مُڑٕ کینٛہہ۔ عموٗماً چھِ أزچٮ۪ن کورٮ۪ن سمجھان حقیٖر تِمن، یِم زن دارالعلومن منٛز پران۔ یہِ چھَنہٕ دارالعلومس منٛز پران کینٛہہ۔ أمۍ چھِ ڈگری کَرِمَژ، ریپوٗٹِڈ فیملی، فاینانشلی تہِ سٹرانگ، یہِ حظ یہِ ہاے فاے فیملی ہٕنٛز کوٗر۔ پردُک اہتمام، میک اپ نِش دوٗر، کوسو دوٗر، تصورس منٛز تہِ نہٕ اننٕے۔ مگر ییٚلہِ بیٚنہِ ییٚتٮ۪ن درٛاے، أمۍ سوٗنٛچ، مےٚ گوٚو رِشتہٕ جُڑِتھ۔ ییٚلہِ أسۍ لٔڑکہٕ سُنٛد ہُہ چھِ بوزان رِپلاے، تٔمۍ دوٚپ، نہ، تَمہِ آیہِ ووٚنُن، نہ، مےٚ گوٚو 100% کنفرم کہِ تٔمِس آیہِ نہٕ یہِ اَمہِ موٗجوٗبَن پسنٛد، یہِ کیٛازِ ٲس نہٕ فیشنی کوٗر کینٛہہ، یہِ کیٛازِ ٲس نہٕ نخرٕ کران کینٛہہ، أمِس کیٛازِ ٲس نہٕ بُمہٕ کٔڑِتھ کینٛہہ۔ وۄنۍ ما چھُ اَسہِ حظ کٲشرٮ۪ن وایان آب سیوٚد کینٛہہ؟ أسۍ ٲسۍ نا آز تام وَنان کہِ کورِ مٲلۍ چھِ کران نخرٕ، کورِ چھِ کران نخرٕ، یِم چھِ ژھانڈان ہُہ، یِم چھِ ژھانڈان یہِ۔ نوجوان تہِ چھِنہٕ کینٛہہ کم کھٮ۪وان کینٛہہ، مگر خاص کر تِم نوجوان یِمن زن اللہ تعالیٰ ہن جان کانٛہہ پوسٹ آسان عطا کوٚرمُت، تِم تہِ چھِنہٕ پتہٕ یہِ حظ یہِ کھٮ۪وان، یہِ حظ یہِ سیٚرِ بٕتھِ کینٛہہ، تِم تہِ چھِ پتہٕ نخرٕ کران۔ تہٕ بہٕ چھُس تۄہہِ کران رِکویسٹ اکھ، مودبانہ گُزٲرِش، بہٕ چھُس نہٕ تۄہہِ جج کران کینٛہہ، تہٕ نہ ہٮ۪کو تۄہہِ بہٕ واز پٔرِتھ۔ تہٕ یِم چھِ تۄہہِ پٔرسنل میٹر پننٮ۪ن گرن ہٕنٛدۍ، بہٕ ما ہٮ۪کہٕ تۄہہِ اتھ منٛز کینٛہہ کٔرِتھ۔ مگر بِلا وجہ، بِنا کانٛہہ ریٖزن آسنہٕ باوجوٗد رِشتہٕ رِجیکٹ کرُن، یہِ تٔرۍتو مےٚ تُہۍ فِکرِ کومنٹ باکسس منٛز، یہِ کیٛاہ دٔلیٖل چھِ، یہِ کیٛاہ تُہنٛز سجیشن چھِ، یہِ تٔرۍتو مےٚ تہِ فِکرِ، یُتھ بہٕ باقین تہِ ونہٕ۔ ہے دوستو، مےٚ چھِ پتہ تُہۍ ٲسِو یہِ شاکِنگ ویڈیو کلپ وٕچھِتھ واریاہ زیادٕ حٲران گٔمٕتۍ اور تۄہہِ آسیو واریاہ زیادٕ ووٚدمُت۔ کینٛہہ دۄہ برونٛٹھ چلایہِ مےٚ اکھ سٹوری، یتھ منٛز مےٚ ونے أکِس بیٚنہِ سانہِ کشمیٖرچہِ، یُس زن واریاہ زیادٕ نیک ٲس، سۄ گٔے ڈاکٹرس نِش، سۄ کٔر تتہِ ڈاکٹر رِجیکٹ۔ دوٚپہس، أسۍ ژےٚ وجہ مِلہِ ژےٚ لیکھِتھ دِوان، 100% چون اولاد ہیٚکہِ نہٕ سانہِ بیٚنہِ زٕہٕنۍ تہِ بٔنِتھ، اگر ژٕ کینٛہہ تہِ کرکھ، کُل آسمانس تہِ کھسکھ، مگر چون اولاد نہ ہیٚکہِ نہٕ بٔنِتھ کِہیٖنۍ۔ أمِس بیٚنیو وَنُن چھُ، بہٕ ٲسٕس ییٖژاہ نیک، مگر بہٕ ٲسٕس پانٛژھ وقت نٮ۪ماز پران، اکھ تہِ ٲسٕس بہٕ تہجد تہِ پران۔ اگر میٲنِس ہیٚہر بابس تہِ ونہٕ ہاو کہِ یُس میون ہیٚہر باب اوس، تٔمِس تہِ ؤنِو میٲنۍ حال، سُہ کرِ نہٕ میٲنۍ شکایت زٕہٕنۍ تہِ، یا میٲنِس گامس منٛز کٔرِو تُہۍ میٲنۍ شکایت، مگر میٲنۍ شکایت یی ہے نہٕ زٕہٕنۍ تہِ۔ دوٚپُن، یُس تہِ مسلہٕ اوس، سُہ اوسُس بہٕ ترٛاوان اللہ تعالیٰ سٕنٛدِ دربارس منٛز۔ دپان، یُتھُے کینٛہہ ٹایما گوٚو، اَمہِ پتہٕ ڈاکٹر یُتھُے مےٚ وجہ مِلہِ ژےٚ لیکھِتھ دیُت، دوٚپُکھ، چون اولاد بنہِ کِہیٖنۍ۔ دپان، اَمہِ پتہٕ گٔے 15 دۄہ، اَمہِ پتہٕ ٹیسٹ کرنہٕ پتہٕ دوٚپُن کہِ یُتھُے مےٚ 15 دۄہ اَمہِ پتہٕ گٔے، دوٚپُن، 15 دۄہ چھُس بہٕ ٹیسٹ گژھان کران ڈاکٹرس نِش، دوٚپُن، تتہِ چھُ مےٚ اولاد بنیومُت۔ دوٚپُن، دُنیہٕکۍ ڈاکٹر کٕم گٔے؟ دوٚپُن، یُس زن بوٚڑ بار ڈاکٹر، سُہ چھُ اللہ تعالیٰ۔ مگر اتھن چھِ أسۍ یِہوٚے مثال نِنۍ، یُس زن یہِ سٲنۍ بیٚنہِ ٲس دیٖندار، أمۍ اوس قرآن تہِ پوٚرمُت، أمۍ اوس ویل ایجوکیٹڈ ٲس یہِ، یہِ ٲس، یُس زن حضرت فاطمہ چھِ، تٔمۍ سٕنٛدِس کلچرس پٮ۪ٹھ ٲس یہِ پکان 100%۔ مگر اتھ جاین وٕچھِو یہِ کِتھ پٲٹھۍ بچو اللہ تعالیٰ ہن۔ أڑۍ چھِ پتہٕ ونان، شاید چھِ أسۍ میک اپ چھِنہٕ أسۍ کران کینٛہہ، أسۍ چھِ پکان سِمپل پٲٹھۍ، گویا کہِ أمِس چھِ اللہ تعالیٰ آسان پوٗرٕ سۭتۍ۔ اتھ جایہِ بچے یہِ اللہ تعالیٰ ہن، کیازِ کہِ دیٖندار یُس زن آسہِ، اللہ تعالیٰ سۭتۍ مِلِتھ تہٕ جُلِتھ آسہِ، تٔمِس چھِ اللہ تعالیٰ قدمس قدمس سۭتۍ آسان، سُہ چھُ تٔمۍ سُنٛد ہر کانٛہہ چیٖز مانان۔ گویا کہِ أمۍ بیٚنہِ چھِ کر تام دُعا کوٚرمُت کہِ یُس أمِس سۭتۍ مےٚ نکاح گژھِ، مےٚ گژھِ گژھُن اصل لڑکس سۭتۍ نکاح۔ کینٛہہ بیٚنہِ چھِ پتہٕ دیٖندار سانہِ کشمیٖرچہِ آسان، تہٕ تِم چھِ سونٛچان، شاید أسۍ چھِنہٕ میک اپ کران کینٛہہ، أسۍ چھِنہٕ ہُہ کران کینٛہہ، یہِ کران کینٛہہ، مگر 100% چھُ اللہ کی قسم اللہ تعالیٰ تۄہہِ سۭتۍ آسان۔ یہِ تھٲیزیو یاد، یہِ اللہ تعالیٰ تُہنٛدِ خٲطرٕ کرِ، سُہ کرِ رُتُے، ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ گژھِ رُتُے کرُن، ٹھیٖک چھُنہ؟ تہٕ یہِ ویٖڈیو کرو ییٚتی اینڈ۔ یتھ ویٖڈیوس منٛز آسہِ تۄہہِ سمجھ آمُت میانہِ وننُک مقصد کیٛاہ چھُ، میانہِ یُس مےٚ مثال لاسٹس پٮ۪ٹھ دِژ، تہٕ امیُک مقصد کیٛاہ چھُ۔ تہٕ باقی وٕنکہِ ویٖڈیو کرو ییٚتی اینڈ۔ یہِ واتنٲیزیو ہر أکِس تام، ہر أکِس گرس تام، تاکہِ یتھ منٛز ٲس اکھ اِمپاٹنٹ اِنفارمیشن۔ یہِ ویٖڈیو گوٚژھ بالکل یوٚتُے تامَتھ، یہِ کرون أسۍ ییٚتی اینڈ۔ تھٲیِو پنُن خیال، روٗزِو جُڑِتھ۔ حق کی آواز۔